یِمن زن بعض اوقات دٮ۪مٲغی توازن اوس نہٕ برابر کینٛہہ، یِمن زن بعض اوقات یِم زن مجنوٗن ٲسۍ، یِم زن دیوان ٲسۍ، تِمن سۭتۍ تہِ اوس سٮ۪ٹھاہ زیادٕ ہمدردی ہُنٛد کردار، ماے تہٕ محبتُک کردار کران پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنۍ پٲٹھۍ نہٕ أسۍ وٕچھون کانٛہہ کمزور خیالُک انسان، اوٗرۍ بِچور ژھیوٚنمُت، دٮ۪مٲغی توازن نہٕ سیوٚدُے، تہٕ بس تُلہوس رٮ۪ژھ، رۄب بچٲیِن، بس تُلہوس ناجٲیز فٲیدٕ، بناوہوس أزکِس اصطلاحس اندر کلپہٕ، ویڈیو تہٕ بیٚیہِ ریٖلہٕ۔ نہ، نہ، یِمن ٲسۍ سٮ۪ٹھاہ زیادٕ شفقتُک کردار ہاوان نبی رحمت صلی اللہ علیہ وسلم۔ یِمن سۭتۍ چھُنہٕ مذاق کرُن کینٛہہ۔ مسلمانو، یہِ چھُ سُے انسان زانان ییٚمِس یہِ دٮ۪ماغس چھِ کانٛہہ پرابلم گژھان، یہِ چھُ سُے انسان زانان۔ حالانکہ تٔمِس انسانس فرموو، أمِس نِش ہسا چھُ رفع القلمس منٛز چھُ یہِ شٲمِل، یعنی تِمن انسانن منٛز چھُ یہِ دٲخل ییٚمِس قلم آو تھوٚد تُلنہٕ، نہ چھُ یِمن بُرٲیی یِوان لیکھنہٕ، نہ گۄنہٕے یِوان لیکھنہٕ، نہ ثوابٕے یِوان لیکھنہٕ۔ مسلمانو، أمۍ سٕنٛدِ خٲطرٕ چھِ جنت تھوٚومُت رۄبِ کاینات، مگر اَسہِ کیٛاہ گوٚو؟ اَسہِ گوٚو دُنیا تیوٗتاہ زیادٕ سوار، أسۍ چھِ یِمنٕے واریاہ زیادٕ مذاق کران۔